تُہۍ ٲسِو سونٛچان، بہٕ کیٛازِ چھُس یَتھ ہایٹہِ منٛز بِہِتھ، یَتھ پوسچرَس منٛز بِہِتھ؟ تَتھ چھُ ریٖزن یہِ، مےٚ چھِ شانَن زٕ دٕرکہٕ ترٛایمَژٕ تہٕ بہٕ وَنہٕ تۄہہِ، ایکسپیٖریَنس وَنہٕ بہٕ، کیٛاہ چھُ اَمہِ ساتہٕ فیٖل گژھان۔ السلام علیکم۔ آز چھِ أسۍ بیٚیہِ اَکہِ لَٹہِ ڈوٗروٗ شاہباد آمٕتۍ۔ تہٕ تۄہہِ آسہِ یاد، پٔتمہِ لَٹہِ ہایاو اَسہِ تۄہہِ حاجی غلام محی الدیٖن صٲبَس سۭتۍ کرنہٕ آمٕژ کَتھ باتھ، یَتھ منٛز اَسہِ دٕرکَن ہٕنٛز کَتھ کَرِ۔ تہٕ مگر زٕ چیٖز ٲسۍ ہاونَے زِ یِم دٕرکہٕ کَتھ کَتھ تانَس تہٕ کِتھ پٲٹھۍ چھِ یِوان لاگنہٕ۔ أزکِس یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ یِمَے دٕرکہٕ لاگنُک طریٖقہٕ۔ بیٚیہِ کَرو کینٛژَن بٮ۪مارَن سۭتۍ تہِ کَتھ زِ تِمَن چھا باسان کینٛہہ فرق کِنہٕ ہٕٹہٕ مٕٹَے چھِ یِم دٕرکہٕ ترٛاونہِ۔ ؤلِو وٕچھو۔ سامعیٖن و ناظریٖن، یِتھۍ ویٖڈیو تۄہہِ تام واتناونُک چھُ اَسہِ اَکُے مقصد زِ سٲنۍ کَتھ بوٗزِتھ اگر کٲنٛسہِ آرام یا آسٲیِش واتہِ، سۄے چھےٚ سٲنۍ خۄش قسمتی۔ یِہوٚے زٲنِتھ واتنٲیزیو تُہۍ تہِ یہِ ویٖڈیو کٔشیٖرِ ہِنٛدِس کوٗنَس کوٗنَس تام۔ تہٕ بیٚیہِ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ یَژھان وَنُن، تہِ لیکھزیو ییٚمہِ ویٖڈیو کِس کمنٹ باکسَس منٛز۔ یہِ چھُ گۄڈٕنِکِس کمرَس منٛز بیٖڈ تہٕ یِہوٚے بیٖڈ چھِ ہیٚرِ پٮ۪ٹھ بۄن تامَتھ، یَتھ منٛز یِم لُکھ دٕرکہٕ چھِ ترٛاوان پننہِ جسمہٕ کٮ۪ن مُختٔلِف تانَن پٮ۪ٹھ۔ تہٕ وۄنۍ کھسو أسۍ ہیوٚر۔ اَتہِ تہِ چھِ دٕرکہٕ چھےٚ ٹرٛیڈِشنل سِسٹَم آف میڈِسَن، یَتھ منٛز یِم لیٖچٕز استعمال چھِ یِوان کرنہٕ تہٕ تِم چھِ سُہ خوٗن ژٕہان، یُس خوٗن اِنسانَس منٛز گنٛدٕ تہٕ گلیٖز چھُ آسان گوٚمُت۔ دَپان، تَتھ جایہِ بیٚہن نہٕ یِم دٕرکہٕ، ییٚتٮ۪تھ خوٗن صاف آسہِ۔ تُہۍ چھِو وٕچھان، وٕنکیٚس چاچَن چھےٚ ترٛےٚ دٕرکہٕ ترٛایمَژ کمرَس۔ مےٚ چھَنہٕ ترٛامٕژ وٕنِس تام کینٛہہ۔ اچھا، یہِ چھُ گۄڈٕنِچ لَٹہِ۔ گۄڈٕنیُک لَٹہِ۔ تہٕ کَمہِ باپَتھ چھِو تُہۍ آمٕتۍ؟ بہٕ چھُس آمُت، یِمَن شانَن چھَم دَگ کَران، پھیٚکِس دَگ کَران۔ اَہَن حظ۔ اَوَے حِساب۔ یَپٲرۍ چھُ اَسہِ حٲج صٲب اَکھ، تہٕ وَننہٕ چھُ یِوان، یِمو چھِ واریاہ لَٹہِ یِم دٕرکہٕ ترٛایمَژ۔ ؤلِو یِمَن سۭتۍ کَرو کَتھ تہٕ زانو یِمَن ہُنٛد اَثر کیٛاہ باسیٛو یِمَن وٕنِس تانٮ۪تھ دٕرکہٕ ترٛٲوِتھ۔ تۄہہِ کیٛاہ حظ چھُو ناو؟ مےٚ حظ ناو صمد شیخ۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ جِناب روزان نوگام شاہباد۔ کوتاہ وق گوٚو ترٛاوان تُہۍ یِم؟ مےٚ حظ گٔے 10 ؤری ترٛاوان۔ اچھا۔ 10 ؤرین منٛز گٔے مےٚ واریاہ فرق۔ مےٚ اوس زنٛگن کران دود، کوٹھٮ۪ن کران دود۔ اہن حظ۔ تہٕ مےٚ گٔے اَتھ واریاہ فرق۔ اچھا۔ مےٚ گٔے اَتھ 7 دۄہ ترٛٲمتِس گۄڈٕنٮ۪تھ۔ أکِس زنٛگہِ درٛاو مےٚ خوٗن، بیٚیِس زنٛگہِ درٛاو آب۔ رِہہ ہار یَتھ وَنان چھِ۔ اَتھ چھُ ڈاکٹر کران یہِ اِنجَکشَن، کھٮ۪وان 1000، 1200، 1400 رۄپیہِ کھٮ۪وان اَتھ، تہٕ فرقا چھَنہٕ گژھان کِہیٖنۍ۔ یَتھ چھُ شفاعت رب العالمین سُنٛد۔ یَتھ دَپہِ کانٛہہ میون شفاعت چھُ نہ، شفاعت چھُ بٲری تعالیٰ سُنٛد۔ پَتہٕ چھا باسان تہٕ فرق؟ شُکُر، شُکُر، شُکُر تَس رب العالمینَس کُن۔ رِہہ ہارَس فرق گژھان، یَتھ پھَلٮ۪ن فرق گژھان، کَمرَس آسہِ دَگ، تَتھ فرق گژھان۔ شُکُر خۄدایَس کُن، لاکھ لاکھ شُکُر رۄبَس کُن۔ مےٚ گٔے واریاہ ؤری، یہِ اَسہِ چھِ یَتھ زنٛگہِ نا تھوڑا مَمنیار گژھان، مےٚ چھِ اَصلی ڈِسک پرٛابلِم۔ یَتھ چھِ مَمنیار گژھان، بہٕ چھُس یَتھ ترٛاوان دُرکہٕ زٕ ترٛےٚ، یَتھ چھِ فرق گژھان تَتھ، تَمہِ سۭتۍ چھِ گژھان فرق۔ پَرُس اوس نہٕ یوٗت کینٛہہ، کیٛازِ آز گٔے زٕ رٮ۪تھ یِمَن وُہٕرۍ ؤرِیَس آسان چھِ ییٚتہِ دٕرکہٕ لٔگِتھ، وُہٕرۍ ؤرِیَس۔ جموں کشمیٖرَس منٛز کِنۍ یِہوٚے یوت گَرٕ، ییٚتہِ زَن وُہٕرۍ ؤرِیَس دٕرکہٕ چَلان چھِ۔ ییٚتہِ وُہٕرۍ ؤرِیَس دٕرکہٕ چَلان چھِ۔ وۄنۍ چھُ کٲنٛسہِ، مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھٕے، شفاعت چھُ رب العالمینَس تام۔ ییٚلہِ وۄنۍ مےٚ شفاعت سپدیو، تیٚلہِ بوٗز ییٚمۍ تہِ، ہو فلٲنِس گٔے زنٛگہِ فرق، کوٚٹھِس فرق، یہِ تہِ آو لاران لاران، بیٛاکھ تہِ آو لاران لاران۔ ییٚلہِ نہٕ مےٚ فرقٕے گژھِ ہا، یورٕ گوٚژھ یہِ۔ پونٛسہٕ کوتاہ چھِ یِمن لگان درٛۄگٮ۪ن؟ یِم ٲسۍ برونٛٹھ کٕنان 20 رۄپیَن اَکھ، 25 رۄپیَن اَکھ، آز چھِکھ لٔگۍمٕتۍ دَپان 60 رۄپیہِ اَکھ۔ اہن حظ۔ پَتہٕ ییٖژاہ اِنسان ترٛاوِ تہٕ تیٖژاہ 60 رۄپیہِ چھِ تٔمِس دِنۍ۔ أکِس أکِس 60۔ مےٚ چھُ ناو دانِش بٹ۔ دانِش۔ اہن حظ، اَسہِ ترٛاے۔ بٕتھِس حظ ترٛاے۔ وجہ کیٛاہ اوس؟ دانہٕ پھٔلۍ حظ ٲس نیران اَمی موٗجوٗب۔ أسۍ چھِ قٲضۍ گنٛڈۍ ژٔمٕے روزان۔ تۄہہِ کوٗتاہ ٹایم گوٚو؟ مےٚ گٔے یور برابر 10 ؤری یِوان۔ تہٕ مےٚ اوس کوٚٹھٮ۪ن دود تہٕ مےٚ چھَنہٕ ییٚمِس بغٲر باسان کٲنٛسے ہٕنٛدِ سۭتۍ تہِ فرق۔ ڈاکٹرن ہُنٛد تہِ کھیوٚو مےٚ دوا واریاہن ہُنٛد، مگر ییٚمِس ہیوٗ باسیو نہٕ مےٚ کانٛہہ، تِکیٛازِ یہِ چھُ مےٚ درٛکہٕ ترٛاوان تہٕ بہٕ چھَس درٛکو سۭتی ٹھیٖک گژھان، نَتہٕ چھُ مےٚ ڈاکٹر صٲب نیٚچوٗ۔ سُہ تہِ چھُ وَنان، "ژےٚ چھُے نہٕ اَسہِ پٮ۪ٹھ یقیٖن یِوان کِہیٖنۍ۔" بہٕ چھَسَکھ دَپان، سُہ چھُ مےٚ یِمو منٛز گنٛدٕ خوٗن کَران نٮ۪بَر تہٕ بہٕ چھَس اَمہِ سۭتۍ وٲری ٹھیٖک کَران۔ مگر مےٚ چھُ اَمہِ برونٛٹھ کوٚٹھِس دَب لوٚگمُت تہٕ مےٚ اوس یَتھ تھوڑا لوٚگمُت تہٕ تَنہٕ ووت مےٚ وۄنۍ یَتھ برابر 10 ؤری دٕکہٕ ترٛاوان۔ مےٚ چھِ شانَن زٕ دٕرکہٕ ترٛایمَژ تہٕ بہٕ وَنہٕ تۄہہِ، ایٚکٕسپیٖریَنٕس وَنہٕ بہٕ کیٛاہ چھُ اَمہِ ساتہٕ فیٖل گژھان۔ یُتھُے یِم دٕرکہٕ لَمان چھِ خوٗنَس، چوٗسان چھِ خوٗن، تَمہِ ساتہٕ چھُ یِہوٚے ترُکھ ہیوٗ لَگان۔ تہٕ تَمہِ پَتہٕ چھِ تِم ترٛاوان، مٲنۍ تو تُہۍ، شاہ ترٛاوان۔ تہٕ تَمہِ ساتہٕ چھِ راحت ہِش میلان۔ تہٕ یوٗتاہ یِم زیادٕ سَک چھِ کَران، تیوٗتاہ چھُ زیادٕ ترُکھ لَگان۔ تہٕ باقٕے باسیو نہٕ مےٚ وٕنیُس تام کِہیٖنۍ تہِ۔ تہٕ بَس یُتُے یوت چھُ احتیاط تھاوُن، درٕکھ ترٛٲوِتھ یا درٕکھ ترٛاونہٕ برٛونٛہہ پَزِ اَسہِ ٹیٹنَس اِنجَکشَن ضروٗری کَرُن۔ سُہ چھُ احتیاطَن۔ تہٕ اگر کَرِ اِنسان تہٕ بہتر۔ احتیاط چھُ پٮ۪وان یہِ چیٖز کَتھ کَرُن، نوٗن چھُ کَم کھیوٚن۔ بیٚیہِ چھِ کَرٕنۍ کٲم، اَتھ تُرنِس آبَس سۭتۍ چھُ کَرُن کَم پَہَن۔ اگر زنٛگَن آسہِ ترٛٲومٕژ، سرٛان چھُس نہٕ کَرُن ٹھنٛڈ آبہٕ سۭتۍ۔ اگر زَن وۄنۍ بٕتھِس وٕتھِس آسن ترٛٲومٕژ، تیٚلہِ چھُس بُتھُے یوت چھَلُن تَمہِ سۭتۍ۔ بیٚیہِ چھُس نہٕ ژۄکیر وۄکیر کھیوٚن کینٛہہ۔ بیٚیہِ چھَس بہٕ خاص کر کَران ٹیٹنَس اِنجَکشَن۔ سُہ آیَس بہٕ اورَے کٔرِتھ، ٹیٹنَس اِنجَکشَن۔ سُہ آیَس بہٕ اِنجَکشَن ہَن باضٲبطہٕ پٲٹھۍ کٔرِتھ، تہٕ یِم ییٚتہِ تھَنَس چھِ، یِم ہیٚکن ٹیٹنَس سٲری کٔرِتھ۔ کینٛہہ ما چھُس آز ووٚتھمُت؟ اَتھ حظ لَگہِ ٹایم ہُہ سۄ بیٚہنَس۔ دٔستی، دٔستی۔